وَنیا تُہۍ کَتہِ ٲسِو تۄہہِ کیاہ اوسوٕ رَٹُن نہ سیٚود وَن بی کے ایچ کیاہ ووٚن یہِ رَٹٕنۍ ہیٖروین تہٕ براوُن شُگر تُہۍ کَتہِ پٮ۪ٹھ چھِو سرینگرٕ کَتھ جایہِ پٮ۪ٹھ ہب کٔدلہٕ پٮ۪ٹھ یہِ کۄس گٲڑۍ چھو تۄہہِ سۭتۍ آلٹو گٲڑۍ کٔمۍ سٕنٛز چھو تۄہہِ سۭتۍ اچھا تہٕ براوُن شُگر کَتھ کیُتھ اوسوٕ تۄہہِ أمسٕے ژےٚ کیاہ چھُے ناو زور پایمن سید تقویٖم کَتہِ پٮ۪ٹھ چھُکھ زور پایمن ژےٚ کیاہ چھُے ناو کَتہِ پٮ۪ٹھ خیام پٮ۪ٹھ گوٚو تُہۍ ٲسوٕ آمٕتۍ براوُن شُگر اَننہِ یور براوُن شُگر اَننہِ ٲسوٕ آمٕتۍ تُہنٛدِس کاربار کرنہٕ خٲطرٕ اَننہِ ٲسوٕ آمٕتۍ کِنہٕ نہٕ بیٚیہِ کیاہ اوسوٕ تۄہہِ اَنُن ہیٖروین تہٕ براوُن شُگر